رٲفضہٕ ووٚن، أسۍ پرو نہٕ کِہیٖنۍ۔ أسۍ چھِ وَنان تِمن، اَسہِ چھُنہٕ تۄہہِ سۭتۍ، تِکیٛازِ تُہۍ چھِوٕے نہٕ مُسلمان، أسۍ چھِنہٕ تۄہہِ مُسلمان ماننہٕ خٲطرٕ تیار۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اولاً کرو یتنسن بیان کہ أکِس عام انسان سٕنٛدِ اعلان کرنہٕ سۭتۍ چھُنہٕ کانٛہہ اکھ انسان کافر یا مشرک بنان۔ اکھ انسان چھُ مسلمان ییٖتِس کالس سُہ خدایس پٮ۪ٹھ، تٔمۍ سٕنٛدِس نبیَس پٮ۪ٹھ تہٕ تٔمۍ سٕنٛدِس قرآنس پٮ۪ٹھ اعتماد، اعتقاد تھاوان چھُ، کلمہ لا الہ الا اللہ محمد رسول اللہ پران چھُ، سُہ چھُ مسلمان۔ امہِ پتن کانٛہہ انسان اگر یی، سُہ دی فتوا، سُہ کڑِ حکم کہ اکھ انسان گوٚو مشرک، اکھ انسان گوٚو کافر، یا نماز تراویح چھُنہٕ انجام دِوان کِہیٖنۍ، یہِ چھُ کافر، یا فلٲنۍ شخصس چھُنہٕ مانان کِہیٖنۍ، یہِ چھُ کافر، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ تہِ۔ کیازِ کفر خٲطرٕ چھُنہٕ یہِ اکھ چیٖز ضروٗری کِہیٖنۍ تہِ۔ کفر خٲطرٕ چھُنہٕ یہِ چیٖز ضروٗری کِہیٖنۍ تہِ نہٕ کہِ انسان گژھِ مستحب نماز انجام دیُن، نہ۔ بلکہِ اکھ انسان اگر نہٕ مستحب نماز انجام دی تہِ کِہیٖنۍ، امہِ سۭتۍ چھُنہٕ أمۍ سُنٛد ایمان یا أمۍ سُنٛد کفر ثٲبت گژھان کِہیٖنۍ۔ بس یِمو چیٖزو نِش تھاوان خیال راحت، آرام تھاوان یِمو چیٖزو نِش کہِ اگر کانٛہہ فتوا دی تہِ تٔمِس گژھِ وَنُن، الی آخر ژٕ دِ فتوا، اشکال چھُنہٕ کٕہٕنۍ تہِ نہٕ، چون فتوا ژےٚ پانس، سون فتوا اَسہِ پانس، اتھ منٛز چھُنہٕ کانٛہہ بوٚڑ مسلہٕ کِہیٖنۍ تہِ۔ وۄنۍ چھُ ییٚتنَس اَسہِ خٲطرٕ جوانو سوال سوٗزمُت کہِ تراویح کیٛاہ گوٚو؟ تراویح چھِ اکھ نماز یِم اہلِ تسنن ادا کران چھِ ماہِ رمضان کٮ۪ن 13 شبن منٛز۔ یتھ خٲطرٕ بعضی چھِ ونان یِم چھِ ٲٹھ رکعت، اہلِ تسننن ہٕنٛز کتھ چھُس کران، تہٕ بعضی چھِ ونان یِم چھِ 20 رکعت۔ اَسہِ چھُنہٕ تتھ کُنتھ گژھُن کِہیٖنۍ تہِ نہٕ۔ تہٕ أکِس رٮ۪تس چھِ یِم کنٹِنیو یہِ چیٖز انجام دِوان، یتھ منٛز یِم مستحب چھِ زانان، خود تراویح تہِ چھِ یِم مستحب زانان، زانان چھُ کہِ اتھ منٛز گژھِ اکھ جُز قرآن پرنہٕ یُن، ییٚمہِ سۭتۍ رٮ۪تہٕ کِس ٲخرس منٛز ختمِ قرآن گژھِ۔ یتھ زن دیٖنس منٛز اشکال ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ تہِ۔ دیٖنس منٛز چھُنہٕ اتھ چیٖزس اشکال کِہیٖنۍ تہِ۔ تہٕ یہِ نماز چھِ اہلِ تسنن برادری زٕ زٕ رکعت کٔرِتھ ادا کران، تہٕ پرٛٮ۪تھ ژور رکعت پرنہٕ پتن چھِ یِم تھکھ اکھ کڑان۔ ہو، یہِ چیٖز چھُنہٕ مُشکِل کِہیٖنۍ تہِ۔ مُشکِل چھِ یتھ جایہِ کہِ اہلِ تسنن برادری چھِ اتھ نمازِ مستحب ٲسِتھ جماعت سان ادا کران۔ تہٕ اتھ خٲطرٕ چھِ یِم ونان کہِ یہِ نماز آیہِ پیغمبر سٕنٛدِ وقتہٕ پٮ۪ٹھ، یا بیشتر تہٕ اکثر چھِ ونان نہ، یہِ نماز کٔر حضرت عمر رضی اللہ تعالیٰ عنہ ون شروع جماعت سان۔ کیازِ تِمو وُچھ اکھ اکھ نفر چھُ پنٕنۍ مستحب نماز انجام کران، تِمو ووٚن نہ، یہِ چھُ گژھان غلط، أسۍ ہسا کرو جماعت سان شروع۔ وۄنۍ چھِ ییٚتنَس اکھ کتھ، اہلِ تسننن ہُنٛد یہِ نظریہ، أسۍ ہٮ۪کو نمازِ تراویح جماعت سان ادا کٔرِتھ۔ ایا اَسہِ چھا حق بنان أسۍ ہٮ۪کو اتھ پٮ۪ٹھ کتھ کٔرِتھ؟ نہ۔ اَسہِ نِش چھُ پنُن نظریہ کہِ أسۍ ہٮ۪کو نہٕ نمازِ مستحب جماعت سان ادا کٔرِتھ کِہیٖنۍ۔ والسلام، ژےٚ دیٖن پنُن پننہِ جایہِ، تٔمِس پنُن پننہِ جایہِ۔ ژےٚ چھُے نہٕ کانٛہہ حق بنان ژٕ وَنکھ أمِس، ژٕ کیازِ چھُکھ یہِ جماعت سان ادا کران؟ ولی اَسہِ نِش چھُ بعضی اوقات سوال یِوان پرٛژھنہٕ، تُہۍ کیازِ چھِو نہٕ نمازِ تراویح ادا کران؟ بے شک، اہلِ شیعہ تہِ چھِ نمازِ تراویح ادا کران، اہلِ شیعہ تہِ چھِ تراویح نماز پران۔ ولی اتھ چھُ مسلہٕ یُتُے یوتن، ہُمو چھُ ناو دیُتمُت تراویح، أسۍ چھِ دِوان مستحب ناو۔ ہُم چھِ جماعت سان پران، أسۍ چھِنہٕ جماعت سان پران کِہیٖنۍ تہِ نہٕ۔ یُتُے چھُ اتھ قصہٕ۔ باقٕے چھُنہٕ مسلہٕ کِہیٖنۍ تہِ نہٕ کہِ تشیع چھِنہٕ یِم مستحب نماز ادا کران، تشیع تہِ چھِ مستحب نماز ادا کران یِم، ولی تشیع چھِنہٕ اتھ نمازِ جماعت سان ادا کران کِہیٖنۍ تہِ نہٕ، بلکہِ تشیع چھُ فرادا نماز، چاہے کانٛہہ گرِ پٔرۍتن، چاہے کانٛہہ مسجد منٛز پٔرۍتن، اتھ خٲطرٕ تہِ چھُنہٕ اَسہِ ضروٗری مستحب نماز گژھِ حتماً مسجد منٛز پرنہٕ یِنۍ، نہ۔ اگرچہِ اہلِ تشیعن نِش اتھ واریاہ زیادٕ منابع چھِ کہِ أسۍ ہٮ۪کو نہٕ نمازِ مستحب جماعت سان ادا کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اہلِ تسننن ہٕنٛزن معتبر کتابن منٛز تہِ چھِ امِچ ذِکر آمٕتۍ، مخصوٗصاً اگرچہِ أسۍ وٕچھو، صحیح بخاری منٛز تہِ چھِ امِچ ذِکر آمٕتۍ۔ تہٕ یہِ نماز چھِ آمٕژ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ پٮ۪ٹھ شروع کرنہٕ جماعت سان، یا کُلن آیہِ تتہِ پٮ۪ٹھ شروع کرنہٕ۔ یہِ چھُ خود صحیح بخاری منٛز تہِ امہِ چیٖزٕچ نقل آمٕژ کرنہٕ۔ تہٕ اکھ نماز یۄس مستحب آسہِ، سۄ ہٮ۪کون نہٕ أسۍ جماعت سان ادا کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ امیُک منابع تہِ اَسہِ ساروی کھۄتہٕ زیادٕ میلان اَسہِ اہلِ تسننن ہٕنٛزن کتابن منٛز۔ یا یِتھے کٔنٮ۪تھ کینٛژن جاین چھُ آمُت نمازِ تراویح یا نمازِ مستحب جماعت سان پرنس بدعت قرار دِنہٕ، یُس زن بدعت چھُ آمُت نوٚو اکھ ایجاد دیٖنس منٛز کرنہٕ۔ یہِ اوس اہلِ تسننن ہُنٛد نظریہ۔ ولی اہلِ تشیعن چھُ صراحتاً یہِ نظریہ کہِ أسۍ ہٮ۪کو نہٕ نمازِ مستحب جماعت سان ادا کٔرِتھ کِہیٖنۍ تہِ نہٕ، یتھ خٲطرٕ ہم امام محمد باقر، ہم امام صادق علیہ السلام اسہِ حکم دِوان چھِ کہِ أسۍ ہٮ۪کو نہٕ نمازِ مستحب جماعت سان ادا کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یا خود امیر المؤمنین علیہ السلام اعلان فرماوان کہِ مےٚ ہسا دیُت لُکن حکم، صرف گژھن، صرف گژھن، صرف گژھن نمازِ واجب جماعت سان ادا گژھنہِ۔ میٲنِس دورس منٛز یا خود اسلام کِس دورس منٛز گژھِ نہٕ کٕہٕنۍ تہِ نمازِ مستحب جماعت سان ادا یُن کرنہٕ کِہیٖنۍ تہِ نہٕ۔ یتنس امیر المؤمنین علیہ السلام یہِ حکم دی، تتنس چھُنہٕ أسۍ کٕہٕنۍ بنان کہِ أسۍ ہٮ۪کو کانٛہہ نمازِ مستحب جماعت سان ادا کٔرِتھ۔ ولی اہلِ تسنن چھُ نمازِ مستحب جماعت سان ادا کٔرِتھ تِمن پننہِ جایہِ۔ کٲنٛسہِ چھُنہٕ حق بنان تتھ پٮ۪ٹھ کرِ کتھ، تِمن ونہِ تُہۍ کیازِ چھِو یہِ پران؟ نہ، اگرچہِ یہِ فرعی مسلہٕ چھُ، اتھ منٛز چھُنہٕ وسنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ مختصراً اہلِ تشیع تہِ چھِ نمازِ مستحب رمضان چہِ 20 رکعت ٲسۍتن، کیٛاہ ٲسۍتن انجام دِوان۔ ولی مسلہٕ چھُ یُتُے یوتن کہِ اہلِ تشیع چھِنہٕ مستحب نماز جماعت سان ادا کران کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔